السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، سُہ چھُ آفٲژن ہُنٛد مُقابلہٕ۔ آفٲژن ہُنٛد مُقابلہٕ، کلاس 6 تہٕ سبق نمبر چھُ یہِ 13، یہِ چھُ لیکھِتھ 13 سبق نمبر۔ آفت گوٚو مُصیٖبت۔ آفت گوٚو مُصیٖبت۔ یعنی کہِ مُصیٖبتن یِم آفٲژ چھِ، یِم قُدرتی مُصیٖبت چھِ، یا اِنسان کُنہِ ساتہٕ پانہٕ مُصیٖبت پٲدٕ کران چھُ، یِمن ہُنٛد مُقابلہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ؟ یِم کیٛاہ گٔے تہٕ یِمن ہُنٛد مُقابلہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔرِتھ؟ گۄڈٕ چھِ لفظ اولوٗد، اولوٗد گوٚو گنٛدٕ، شُد گوٚو صاف، سٕنٛز گوٚو تیٲری، ضٲبطہٕ بنٛد گوٚو، ضٲبطہٕ گوٚو اصوٗل، یعنی اصوٗل بنٛد، اصوٗل مُطابِق، بنٛد گوٚو مُطابِق۔ رضاکار گوٚو والنٹیر، یُس بِنا معاوضہٕ کٲم کَرِ۔ بے گنٛڈ گوٚو یَتھ نہٕ کانٛہہ گنٛڈ آسہِ کِہیٖنۍ، یُس رُکٲوِتھ ہٮ۪کو کِہیٖنۍ۔ بدوُن گوٚو الگ، پرٛژھوُن تہِ گوٚو الگ۔ ژھۄٹھ گوٚو ژھۄٹھ، یُس أسۍ کوٗڑٕ کرکٹ گرو مٔنٛزۍ لژھ گنٛد وغیرہ ترٛاوان چھِ، تَتھ چھِ وَنان ژھۄٹھ۔ آفت گوٚو مُصیٖبت۔ آفت کیٛاہ گوٚو؟ آفت گوٚو مُصیٖبت۔ بُنیُل، واو، طوٗفان، سٔہلاب یا شیٖنہٕ طوٗفان چھِ قُدرتی آفت۔ وٕچھ سا، کینٛہہ چھِ آسان نیچرل ڈِزاسٹٲرٕس آسان، کینٛہہ چھِ آسان نیچرل ڈِزاسٹر چھِ آسان کینٛہہ۔ مثال کے طور پر واو، طوٗفان آو، ہوا آو زورٕ سان، سٔہلاب آو یا تہِ شیٖنہٕ طوٗفان آو۔ یِم گٔے، یِم چھِ نیچرلی چھِ یِم۔ مگر اِنسان چھُ پانہٕ تہِ آفت پٲدٕ کران۔ یِمو علاوٕ چھِ اِنسان کینٛہہ آفت، کینٛہہ مُصیٖبت پانہٕ تہِ پٲدٕ کران۔ واریاہ ژھۄٹھ، ژھۄٹھ ووٚنمو تۄہہِ مےٚ وۄنۍ، ژھۄٹھ گٔے لژھ، گنٛد۔ اچھا، ژھٮ۪ٹھ، ژھٮ۪ٹھ گوٚو یُس کھٮ۪ن چٮ۪ن کہِ، یُس أسۍ کھٮ۪وان چٮ۪وان چھِ، تِم تَتھ منٛز یہِ ہُران چھُ، کھٮ۪ن چٮ۪ن کٔرِتھ یُس اَسہِ ہُران چھُ، سُہ لژھ چھِ ہُران، سُہ ژھٮ۪ٹھ چھِ ہُران، تَتھ چھِ وَنان ژھٮ۪ٹھ۔ تہٕ پالیٖتھیٖن دٲرِتھ دِنہٕ سۭتۍ یا زالنہٕ سۭتۍ چھُ ماحول آلوٗدٕ سَپدان۔ وٕچھِو سا، اگر أسۍ یہِ ژھۄٹھ، یِہوٚے ژھٮ۪ٹھ، یِمَے پالیٖتھیٖن، کۄلَن منٛز، نالَن منٛز، دٔریاوَن منٛز چھِ أسۍ دِوان دٲرِتھ، زٔمیٖنَس منٛز چھِ دِوان، زٔمیٖن چھِ گژھان اَمہِ سۭتۍ کیٛاہ گژھان؟ خراب گژھان۔ یِم پالیٖتھیٖن چھِ، یِم چھِنہٕ گژھان حل زٔمیٖنَس منٛز کِہیٖنۍ۔ ییٚلہِ اگر یِم زالو، یِم چھِ دٕہ تُلان، گژھان چھِ ایَر پُلوٗشَن۔ اگر یِم آبَس منٛز ترٛاوو، گژھان چھِ واٹَر پُلوٗشَن۔ ٹھیٖک چھا؟ اَکھ سٔروے مُطابِق چھُ، یعنی یِم تہِ ٲبی جانوَر چھِ، یِم چھِ مَران زیادٕ کَمہِ سۭتۍ؟ اَکھ نوٚو سٔروے مُطابِق چھِ یِم مَران اَمی پالیٖتھیٖن سۭتۍ، پٕلاسٹِک وغیرہ سۭتۍ۔ کیٛازِکہِ ییٚلہِ اَسہِ یِہوٚے ژھۄٹھ ژھٮ۪ٹھ کیٛاہ ترٛوو کۄلَن منٛز، نالَن منٛز، اَسہِ چھِ آسان گَرَن منٛز لۄکٕٹۍ لۄکٕٹۍ یین، یِمَن منٛز ترٛوو، نتیٖجہٕ درٛاو یہِ کہِ یِمَے یین، یِمَے کۄلہٕ چھِ بَڑٮ۪ن دٔریاوَن سۭتۍ رَلان، تِمَن منٛز یِم ٲبی جانوَر چھِ روزان، تِمَن چھِ واتان اَمہِ سۭتۍ نۄقصان۔ ہوا چھُنہٕ ہٮ۪کان تازٕ تہٕ شُد روٗزِتھ، یعنی یِژ پٲرۍ أسۍ یِمَے پالیٖتھیٖن لِفاف زٲلۍ، یِمَے پالیٖتھیٖن لِفاف زٲلۍ، تہٕ یِم ہوا کیٛاہ چھُ گژھان؟ ہوا چھُ گژھان آلوٗدٕ، تہٕ ہوا چھُنہٕ ہٮ۪کان صاف پاک روٗزِتھ کِہیٖنۍ۔ بعضے چھِ اِنسان پانہٕ ؤنۍ جنٛگ کَران، یعنی بعضے چھِ اِنسان پانہٕ ؤنۍ جنٛگ کَران، اَکھ مُلک کَران بیٚکِس مُلکَس سۭتۍ جنٛگ، اَتھ منٛز چھِ یِم بمبٲری کَران، بم، گرنیٹ وغیرہ چھِ یِم اَکھ أکِس پٮ۪ٹھ ترٛاوان۔ اور تَتھ منٛز تہِ کیٛاہ چھِ گژھان کٲم؟ تَتھ منٛز تہِ چھُ آلوٗدٕ گژھان، ہوا گژھان آلوٗدٕ، آب گژھان آلوٗدٕ، زٔمیٖن گژھان خراب۔ بعضے چھِ اِنسان پانہٕ ؤنۍ جنٛگ کَران، مالَس جایدادَس نار دِوان، بمبٲری کَران، وَتَن پٮ۪ٹھ دھماکہٕ کَران۔ یہِ کَرنہٕ سۭتۍ چھِ بارٕ تبٲہی گژھان۔ کیٛاہ چھِ گژھان؟ بارٕ تبٲہی گژھان۔ یُس یہِ مُصیٖبت چھُ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ مُصیٖبت۔ اچھا، گژھان تہٕ ماحول چھُ آلوٗدٕ سَپدان، ماحول چھُ آلوٗدٕ سَپدان۔ تُہۍ وٕچھِو ییٚتہِ معموٗلی کانٛہہ اگر گرنیٹ دھماکہٕ گژھِ یا کانٛہہ تہِ دھماکہٕ گژھِ، تُہۍ وٕچھِو تَتہِ کوٗتاہ سُہ دٕہ ہیوٗ چھُ وۄتھان، دٕہ لَمُک ہِش چھِ وۄتھان، یُس سُہ ہواہَس آلوٗدٕ چھُ کَران۔ أڑۍ لوٗکھ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھِ چھۄکہٕ لَت گژھان۔ کینٛہہ لوٗکھ یِم چھِ، تِم چھِ بٮ۪مار پٮ۪وان، کینٛہہ چھِ گژھان چھۄکہٕ لَت۔ چھۄکہٕ لَت کیٛاہ گوٚو؟ چھۄکہٕ لَت گوٚو زخمی۔ چھۄکہٕ لَت گوٚو زخمی۔ کینٛہہ چھِ گژھان زخمی۔ تِم چھِنہٕ روزان کٲم کار کَرنَس لایق کِہیٖنۍ۔ گویا کہِ یعنی کہِ یِم آفت چھِ، یِم مُصیٖبت چھِ، یِمو سۭتۍ چھِ پٮ۪وان اِنسٲنی زِندگی پٮ۪ٹھ تہِ تہٕ باقٕے زُو زٲژَن ہٕنٛز زِندگی پٮ۪ٹھ تہِ اَثر۔ وٕچھ سا، اگر کُلۍ کَرَن کٲم، کُنہِ جایہِ دھماکہٕ گژھِ، کُنہِ جایہِ نار لَگہِ، مکان دَزِ، کُلۍ دَزَن، جنٛگل دَزَن، جنٛگلَس منٛز یِم روزَن وٲلۍ جانوَر آسَن، تِہُنٛد یُس ٲلۍ چھِ آسان، تِم یِمَن چھَپَن جاے چھِ آسان، تَتھ تہِ چھِ واتان نۄقصان۔ نتیٖجہٕ چھِ نیران تَوَے کہِ تِم چھِ یِوان پَتہٕ گامَن منٛز یِوان۔ لہذا یِم آفٕژ اِنسان پانہٕ پٲدٕ کَران چھِ، تِمَن ہیٚکہِ سُہ رُکٲوِتھ۔ اَمہِ باپَتھ چھِ گاڈٕ جالَس صبرَس کٲم ہیٚنۍ۔ وٕچھ حظ، اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو کہِ یِم آفٕژ اِنسان پانہٕ چھِ کَران پٲدٕ، یعنی سُہ چھُ کَران جنٛگ، سُہ جنٛگ ہیٚکہِ سُہ پانہٕ رُکٲوِتھ۔ یا سُہ چھُ کَران کٲم، سُہ چھُ بِلا وجہ نار، بِلا وجہ چھُ سُہ کَران کٲم، ژھۄٹھ ژھٮ۪ٹھ گنٛدگی زالان، یا بِلا وجہ چھُ سُہ کَران کٲم، جنٛگلَس نار دِوان، یا باقٕے چیٖز تہِ ہیٚکہِ سُہ کیٛاہ کٔرِتھ کٲم، سُہ ہیٚکہِ یِم چیٖز رُکٲوِتھ، یِم اِنسانَس پانَس تام چھِ۔ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ اَمہِ خٲطرٕ چھُ گاڈٕ جارَس کٲم ہیٚنۍ، بیٚیہِ چھِ صبرَس کٲم ہیٚنۍ۔ گاڈٕ جارَس مطلب کٲم، گاٹُل گوٚو گاڈٕ جار، یعنی گاٹُل چھِ وَنان أسۍ چالاک یُس آسہِ۔ گاڈٕ جار گوٚو یعنی کہِ دانٲیی چھِ اَسہِ کٲم ہیٚنۍ، چالٲکی چھِ اَسہِ کٲم ہیٚنۍ، پنٛنِس دٮ۪ماغَس چھِ اَسہِ کٲم ہیٚنۍ۔ تَوَے گوٚو سَمجھَس منٛز، آز گوٚو یُتُے تہٕ پَگاہ پَرو أسۍ اِنشاء اللہ یِم برٛونٛہہ کُن بیٛاکھ پیرا أسۍ۔